اگر گورمٮ۪نٛٹ چھُ مکان والان، تَمہِ کھۄتہٕ تُلۍزیو روڈَن شیٖنِتھ۔ السلام علیکُم دوستو، آز چھُ اَسہِ جمعہ نٮ۪ماز گژھُن۔ مےٚ چھُ بایہِ سۭتۍ، مےٚ ووٚن اَپٲرۍ بَناو بہٕ وِلاگ اَکھ۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ Let us see the video. تو تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ ابوبکر چھُ آز مےٚ سۭتۍ۔ اَسہِ کوٚت چھُ بویا گژھُن؟ جمعہ نٮ۪ماز۔ جمعہ نٮ۪ماز۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تو دوستو، نٮ۪ماز مۄکلو مےٚ تہٕ ابوبکرن پٔرِتھ۔ ابوبکر چھُ کَلہٕ نفر۔ ابوبکر، یَپٲرۍ وَلا۔ یہِ وَن ژٕ، نٮ۪ماز مۄکلوتھا ژےٚ پٔرِتھ؟ آ۔ نٮ۪مازِ منٛز اوس مےٚ یہِ کران سجدس منٛز بیا تی۔ یہِ اوس مےٚ اسناوان یار نٮ۪مازِ منٛز۔ نٮ۪مازِ برونٛٹھ ییٚلہِ ژےٚ بُتھ چھوٚلُتھ، ژےٚ کِتھ پٲٹھۍ چھوٚلُتھ بُتھ؟ مےٚ چھوٚل اکھ بُتھ۔ بیٚیہِ کٔرٕم نَرِ چھٔلِم۔ ہاں۔ پَتہٕ کوٚرُم وضوٗ۔ پَتہٕ چھٔلِم کھۄر۔ پَتہٕ چھوٚلُم کھۄر۔ پَتہٕ چھٔلِم مَسا کوٚرُم۔ بیٚیہِ کیٛاہ کوٚرُتھ ژےٚ؟ کۄلہٕ ٲس نَرِ آب بوٚرُم۔ اچھا، کۄلہٕ ٲس نَرِ آب۔ بیٚیہِ ما کوٚرُتھ کینٛہہ؟ نہ۔ نٮ۪ماز ٲس بہٕ پانٛژھ وقت پَران۔ ژٕ چھُکھا پَران پانٛژھ وقت نٮ۪ماز؟ چھُس نہٕ پَران کینٛہہ۔ اَوا، ژٕ چھُکھا پَران؟ ژٕ چھُکھا پَران؟ بِلکُل صحیح، ابوبکر چھُ پَران پانٛژھ وقت نٮ۪ماز۔ وۄنۍ کوٚت گژھو أسۍ؟ أسۍ چھِ گژھُن دیُت کوٚر بانہٕ اَننہِ۔ کیٛاہ اَننہِ چھِ گژھُن؟ بانہٕ۔ برٛٮ۪ڈ اَننہِ۔ برٛٮ۪ڈ۔ اچھا، ژےٚ چھُے برٛٮ۪ڈ اَنُن، ہاں؟ چَندَس تہٕ برٛٮ۪ڈ کوٚت گژھکھ اَننہِ؟ اچھا، وِلاگِنٛگ حظ کران، وِلاگِنٛگ۔ علاج چھِ کران، ہے؟ تُل یِمَن تہِ، یِمَن تہِ ہاو، یِمَن تہِ۔ شُکریہ حظ، شُکریہ۔ ابوبکرس سمکھے ہتتھ کینٛہہ فین، واریاہ سمکھے أمِس بُزرگ نفر، تِم ٲسۍ أمِس وَنان، "اَسہِ چھِ ژےٚ فین۔" ابوبکر، ژےٚ کیٛاہ باسیو وۄنۍ؟ یِمن چھِ فین تہٕ کیٛاہ چھُ؟ ہاں؟ یِمن چھِ فین کیٛاہ چھُ؟ فین چھِ، ژےٚ کیٛاہ باسے مطلب؟ باسیٛام کیٛاہ؟ بہٕ گوٚوُس واریاہ خۄش۔ اچھا، کوٗتاہ خۄش گوٚکھ؟ سٮ۪ٹھاہ خۄش۔ ابوبکرا، ژٕ وَن مےٚ دٔلیٖل اَکھ آز۔ شال اوس نا؟ سُہ اوس پَکان پَکان۔ یِوان اوس واپَس بیٚیہِ۔ پَکان اوس پَکان۔ پَتہٕ اوس بیٚیہِ یِوان واپَس۔ پَتہٕ؟ پَتہٕ کیٛاہ اوس کَران؟ پَتہٕ کیٛاہ اوس کَران؟ پَکان پَکان، پَتہٕ یِوان واپَس، پَتہٕ بیٚیہِ؟ پَتہٕ بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ ٲس یہِ ژٕے پَتہ۔ اچھا، مےٚ کیٛاہ پَے، ژٕ وَنُکھ نا بہٕ وَنَے دٔلیٖل یار، وَن مےٚ دٔلیٖل، بہٕ ترٛاوَتھ نہٕ یَلہٕ کِہیٖنۍ۔ تو دوستو، ابوبکر کَلہٕ نفر یار، ژٕ وٕچھ، أمۍ ووٚن مےٚ تُل کھُنہِ منٛز، نَتہٕ مانَے نہٕ بہٕ کِہیٖنۍ۔ أمۍ لوگ سڑکہِ منٛز باغ ڈام یار، یورٕ چھِ سٲری وٕچھان أمۍ لوگ ڈام۔ اگر مےٚ پَنُن شُر آسہِ نا، سُہ تہِ تُلہٕ نہٕ بہٕ کھُنہِ منٛز کِہیٖنۍ، یہِ چھُ پٮ۪وان تُلُن یار، وۄنۍ کیٛاہ کَرو؟ ژےٚ کیٛاہ چھُے باسان ابوبکر؟ خانٛدر چھُیا کوٚرمُت ژےٚ؟ بہٕ کَرٕ نا پَتہٕ خانٛدر، کَرٕ نا بہٕ پَتہٕ۔ پَتہٕ کَرٕ۔ یہِ ابوبکر چھُ زیادٕ چٲنٛگی کَران یار۔ ہَتَتھ اوس نفر اَکھ، تُجِن شِنہٕ میٖٹھ دِژنَس دٔڑِتھ۔ یہِ وٕچھ، سُہ اوس بِچور بَڑٕ، تٔمِس لَگووُن شِنہٕ میٖٹھ دٔڑِتھ۔ وۄنۍ کیٛاہ وَنوس؟ تُہۍ وٕچھِو روڈَن کوٗتاہ شیٖن چھُ۔ ییٚمہِ کھۄتہٕ گورمٮ۪نٛٹ چھُ مکان والان، تَمہِ کھۄتہٕ تُلۍزیو روڈَن شیٖن۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ چھِ واریاہ واک گژھان پَکان۔ باقی دوستو، وۄنۍ درٛاے بہٕ تہِ ابوبکر گَرٕ۔ ابوبکر، ژٕ کیٛاہ چھُکھ یَژھان وَنُن؟ باقی دوستو، تۄہہِ آو میون ویٖڈیو پَسنٛد؟ ییٚمِس پَسنٛد آو؟ ییٚمِس پَسنٛد آو، سُہ کٔرِو لایِک۔ بیٚیہِ؟ سبسکرایب۔ بیٚیہِ؟ میوٗٹھ اَکھ۔ میوٗٹھ اَکھ نا۔ باقی تۄہہِ کیُتھ آسیو ویٖڈیو لوٚگمُت، کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر، بیٚیہِ کٔرۍزیو ویٖڈیو لایِک، چَنَل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت، خُدا حافظ۔